قول لا الہ الا اللہ کتٮ۪ن چھِ اَسہِ زبان؟ عمل کتٮ۪ن وٕچھ اَسہِ؟ یہِ چھُ کلیر۔ یُس تکلیف دہ چیٖز سڑکہِ پٮ۪ٹھ تھوٚد تُلہِ، کٲنٛسہِ گوٚژھ نہٕ تکلیف واتُن۔ چاہے سُہ مُسلمان ٲسۍتن یا غٲر مُسلمان، سُہ اِنسان کرِ بے ایٖمٲنی پتہٕ۔ سُہ ونہِ پتہٕ اپُز نیٚبرٕ کنہِ۔ سُہ کرِ دھوکہٕ۔ یہِ چھُ یوٗت لا الہ الا اللہ پرن وول مُخلص، یہِ چھُنہٕ یژھان کٲنٛسہِ کٲفرٕ سُنٛد تکلیف تہِ دُنیاہس اندر۔ یہِ کھیٚیا رزقِ حرام، یہِ کریا دھوکہٕ۔ کیٛاہ اَسہِ ہسا چھُ اسلام مطالبہٕ کران، چٲنِس اَتھ لا الہ الا اللہ پرنس کرو آزمٲیش تہٕ امتحان أسۍ ژےٚ ییٚلہِ وَتہِ پکان آسکھ۔ چانہِ شرٕ نِش روزیا مومن تہٕ غٲر مُسلمان محفوٗظ کِنہٕ نہ؟ قرآن مجیدس اندر چھُ اللہ تعالیٰ ہن ترٛیٚیہِ قٕسمہٕ کٮ۪ن نداہن ہُنٛد استعمال کوٚرمُت۔ ییٚلہِ اللہ تعالیٰ پننٮ۪ن بندن خطاب تہٕ ندا کران، اکھ ندا چھُ تِمو اندرٕ، یا بنی آدم، اے آدم سٕنٛدِ اولاد، یا بنی آدم۔ بعض مقاماتن پٮ۪ٹھ چھُ اللہ تعالیٰ فرماوان، یا ایھا الناس، تمام لُکھ، تٔمۍ سٕنٛدِ وحدانیت مانن وٲلۍ یا وحدانیتٕکۍ منکر۔ اور بیٛاکھ ندا چھُ قرآن مجیدس اندر 92 مقاماتن پٮ۪ٹھ کثرت سان۔ سُہ چھُ یا ایھا الذین آمنوا، اے ایمان والو۔ گوٚو، یہِ چھُنہٕ عامس یہِ خطاب تہٕ ندا، بلکہِ یہِ چھُ اللہ تعالیٰ مخصوٗص ندا تہٕ آلو لایان، یِم تٔمۍ سٕنٛدِس جلالس تہٕ عظمتس پٮ۪ٹھ ایمان تھاوان وٲلۍ۔ علماء ونان، اتھ نداہس اندر گژھن ترٛےٚ چیٖز تلاش کرٕنۍ۔ کتھ نداہس منٛز؟ یا ایھا الذین، وهذا النداء يفرق بين الإيمان والنفاق۔ یہِ چھُ سُہ یا ایھا الذین آمنوا یُس فرق کران چھُ ایمانس تہٕ نفاقس۔ يفرق بين المؤمن والمنافق، یُس ندا فرق تہٕ تمیٖز کران صاحب ایمانس تہٕ صاحب نفاقس۔ ییٚلہِ یِمو 92 مقاماتو منٛز کانٛہہ تہِ مقام آسکھ پران تہٕ بوزان، اے ایمان والہِ، أتی کرکھ ژٕ فٲصلہٕ، یہِ چھا رۄب مےٚ ندا کران کِنہٕ مےٚ چھُنہٕ کران۔ یہِ چھُنہٕ پٮ۪ٹھٕ فٲصلہٕ کینٛہہ، یہِ چھُ ژےٚ فٲصلہٕ کرُن۔ یعنی اللہ تعالیٰ چھُ ونان، اے ایمان والہِ، رۄب چھا مےٚ آلو لایان کِنہٕ بیٚیہِ کٲنٛسہِ چھُ لایان؟ یہِ فٲصلہٕ کر۔ وۄنۍ مےٚ چھُ جانچ بُنیٲدی طور کتھ کرُن پننِس ایمانس۔ اوے ٲسۍ بیان کران حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، فرمان، وقد عشنا دهرا طويلا۔ لوکو، اسہِ ہا کٔرٕکھ طویل زندگی بسر۔ کُس بیان کران؟ حضرت عبداللہ بن عمر، یِمن بُنیٲدی تربیت کٔرمٕژ چھِ صحابہٕ۔ اگر صحابہٕ، بیٚیہِ یِمن تربیت آسہِ صحابو کٔرمٕژ۔ لقد عشنا دهرا طويلا وإن أحدنا يؤتى الإيمان قبل القرآن۔ اسہِ ٲسۍ صحابہٕ تربیت کران۔ اسہِ چھِ تِمو لوٗکو تربیت کٔرمٕژ، یِمن تربیت اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تربیت کتھ پٮ۪ٹھ گژھِ آسٕنۍ؟ إن أحدنا يؤتى الإيمان۔ صحابہٕ ٲسۍ پننٮ۪ن اولادن، صحابہٕ ٲسۍ پننٮ۪ن شُرٮ۪ن تربیت کران، گۄڈٕ ٲسِکھ ایٖمانٕچ تربیت کران، امہِ پتہٕ ٲسِکھ قرآن پرناوان۔ گۄڈٕ ٲسۍ کَمِچ تربیت دِوان؟ ایٖمانٕچ۔ اَمہِ پتہٕ ٲسۍ یِوان پرناونہٕ قرآن۔ اس لیے اتھ نداہس اندر چھِ یا ایھا الذین آمنو، اے ایمان والہِ، یہِ چھُ ژےٚ وۄنۍ فٲصلہٕ کرُن۔ اللہ تعالیٰ چھا مےٚ آلو لایان کِنہٕ یہِ چھُ بیٚیہِ کٲنٛسہِ لایان؟ میٲنۍ تربیت چھا ایٖمانس پٮ۪ٹھ کِنہٕ نفاقس پٮ۪ٹھ؟ نعوذ باللہ۔ اللہ تعالیٰ چھُ منگان، پروردگار، اسہِ تھٲوِو نفاق نِش محفوٗظ۔ نفاق چو خصلتو نِش محفوٗظ۔ دوٚیِم نۄقطہٕ ٲسۍ یتھ یا ایھا الذین آمنوس اندر تلاش کران۔ ییٚلہِ اللہ تعالیٰ بندس ونہِ، اے ایمان والہِ، یہِ کُس چھُ أمِس آلو لایان؟ یا سبحان اللہ، بندس کیٛاہ حیثیت چھِ بُنیٲدی؟ بندس چھِ زندگی اندر یِژٕے حیثیت، اگر سُہ صُبحس گرِ نیرِ، مُمکِن شامس اَژِ نہٕ واپس۔ یُتُے چھُنہ اِنسان۔ بندٕ چھُ کائناتس اندر یُتُے اختیار تھاوان، اگر شامس بسترس اندر ژاو، مُمکِن صُبحس نیرِ۔ اور یہِ مثال چھِ أسۍ معاشرس اندر کالہٕ پگاہ بوزان۔ مگر اتھ نداہس اندر ٲسۍ تلاش کران، یہِ کۭژاہ عظمتٕچ کتھ۔ میٲنۍ حیثیت چھنہٕ بُنیٲدی دُنیاہس اندر کِہیٖنۍ، مگر مےٚ چھُ عزت کران ایمان کِس بُنیادس پٮ۪ٹھ پانہٕ ذاتِ پاکہِ حضرتِ اللہ۔ ییٚتہِ اگر ہتہٕ حظ کٔرِتھ أسۍ کٲنٛسہِ کتھ کران، تٔمِس کوتاہ عزت بڑان دِلس منٛز، یِتھ پٲٹھۍ مولانا فرماوان۔ تٔمۍ حظ کٔر مےٚ ہتہٕ حظ کٔرِتھ، أمِس حظ کوٚر عزت۔ بہٕ اوسُس لۄکُٹ مٔزوٗر اوسُس، ہتہٕ حظ کٔرِتھ کوٚرنم کلام۔ ییٚلہِ بندٕ چھُ دۄنوَے تِمے لاچار بُنیٲدی، اگر پونٛسہٕ وول تہِ سُہ تہِ لاچار۔ تٔمِس چھا ضمانت زندگی ہٕنٛز؟ تٔمِس چھا ضمانت اَکہِ لمحٕچ دُنیاہَس اندر؟ اَتہِ چھُ اللہ تعالیٰ ہن یِمن معاملاتن اندر پونٛسہٕ وول تہٕ محتاج کُنُے تھوٚومُت۔ أکِس محتاجس تہِ نہٕ خبر مےٚ کتٮ۪ن گژھِ روح قبض، سرمایہ دارس تہِ نہٕ خبر۔ أکِس محتاجس تہِ نہٕ علم، بہٕ کتھ حالس اندر نیرٕ ییٚمہِ دُنیا، سرمایہ دارس تہِ نہٕ خبر۔ میون کُس موقعہٕ تہٕ جاے آسہِ ییٚتہِ میون روح قبض گژھِ، نہ علم سرمایہ دارس، نہ محتاجس تہٕ فقیرس۔ چٲنۍ حیثیتٕے کیٛاہ چھِ؟ میٲنۍ حیثیتٕے کیٛاہ چھِ؟ مگر اللہ تعالیٰ چھُ ایمان کِس بُنیادس پٮ۪ٹھ عزت ژےٚ کران۔ اَمہِ پتہٕ کیٛاہ چھُ وَنان؟ یا ایھا الذین، اے ایمان وال۔ ییٚلہِ اِنسان اِنسانس ہتہٕ حظ کرنس پٮ۪ٹھ قدر کران، مُسلمان کوتاہ گژھِ اتھ نداہس قدر کرُن، اتھ آلوس قدر کرُن۔ اگر امہِ پتہٕ گژھِ فخر محسوٗس کرُن ایمان کِس بُنیادس پٮ۪ٹھ، بہٕ چھُس سُہ ذات دُنیاہس اندر، بہٕ چھُس اکھ سُہ شخص ییٚمِس اللہ تعالیٰ ہن نعمتِ ایمان چھُ نصیب کوٚرمُت۔ فخر گژھِ اِنسان کرُن، مےٚ چھُ خالقِ کائنات آلو لایان۔ اور امہِ پتہٕ کیٛاہ چھُ ونان؟ یا ایھا الذین، اے ایمان والہِ۔ ترٛیٚیِم نۄقطہٕ گژھِ اتھ ایمان، اتھ نداہس اندر۔ یہِ کٔژِ لٹہِ چھُ قرآنس اندر آمُت؟ 92 مقاماتن۔ یا ایھا الذین آمنوا، یا ایھا الذین آمنوا۔ ترٛیٚیِم نۄقطہٕ گژھِ تلاش کرُن یِمن دۄن نۄقطن ہٕنٛزِ روشنی اندر۔ مےٚ چھُ ایمان سۭتۍ ناد لایان، یاد کران ذاتِ ذوالجلال۔ مےٚ چھُ عزت کران خالقِ کائنات۔ یِم زٕ نۄقطہٕ گژھن ژےٚ ہیٚچھناوٕنۍ کہِ ییٚلہِ اللہ تعالیٰ مےٚ وَنہِ، اے ایمان والہِ، کر سا توقع، مےٚ کیٛاہ چھُ رۄب وَنان؟ تِکیٛازِ یا ایھا الذین آمنوا، ییٚتٮ۪ن تہِ قرآنس منٛز وٕچھِو، قرآنِ مجیدُک آیہِ چھُنہٕ اَتھ جایہِ ختم گژھان کُنہِ تہِ جایہِ۔ وہو العزیز الحکیم، آیہِ کریم چھُ ختم گژھان۔ علی کل شیء قدیر، آیہِ کریم ختم گژھان۔ بما تعملون خبیر۔ آیہ کریم ختم گژھان۔ لیکن کُنہِ تہِ جایہِ چھُنہٕ ختم گژھان، ییٚلہِ اللہ تعالیٰ کیٛاہ فرمایہِ؟ یا ایھا الذین، اے ایمان والۍ۔ وۄنۍ اَمیُک معنی گوٚو، ییٚلہِ ژےٚ ناد دِوان چھُے ایمان سۭتۍ، یاد کران چھُے ایمان کہِ وصفہٕ سۭتۍ ذاتِ پاکہِ حضرتِ اللہ جل شانہ، یِتھ پٲٹھۍ ابن مسعود سُنٛد قول تۄہہِ بوٗزوٕ۔ وصیت کر۔ مگر ییٚلہِ تہِ بوزان آسکھ، یا ایھا الذین آمنوا فاصغ الیہا سمعک، دل کیو کنو ٲسۍ ژٕ بوزان۔ یا آسی خٲر، نتہٕ آسی شر۔ خٲر چھُے اپناوُن، شر نِش چھُے دوٗر روزُن۔ تِمو 98 مقاماتو منٛز چھُ اکھ مقام، ییٚلہِ روزن ہٕنٛدِ فرضیتُک تذکر کران چھُ ذاتِ پاکہِ حضرتِ اللہ۔ یا ایھا الذین آمنوا، اے ایمان والو۔ اسے سٲنۍ تربیت کتھ پٮ۪ٹھ گژھِ آسٕنۍ؟ ایمانس پٮ۪ٹھ، ایمانس پٮ۪ٹھ۔ صحابہ ٲسۍ قرآنِ مجید برونٛٹھ کتھ پٮ۪ٹھ تربیت دِوان شُرٮ۪ن؟ ایمانٕچ تربیت۔ اے ایمان والیو، کتب علیکم الصیام کما کتب علی الذین من قبلکم۔ یِمن الفاظن ہٕنٛز وضاحت گٔے ییٚتٮ۪ن، مگر رب بیان فرماوان، لعلکم تتقون، تاکہ تم اللہ سے، شاباش، اردو ترجمہ کرو، تاکہ اللہ سے ڈر جاؤ۔ اردوس اندر چھِ زٕ معنی اَمِکۍ بڑٕ مشہوٗر۔ اکھ چھُ یِوان وننہٕ تاکہ تم اللہ سے ڈر جاؤ، بیٛاکھ معنی چھُ استعمال گژھان تاکہ تم پرہیزگاری اختیار کرو۔ لیکن قرآنِ مجیدٕکۍ مضامین ییٚلہِ پٔرِو تقواہس متعلق، قرآنِ مجیدن چھُ واریاہ کثرت سان لفظ تقوا استعمال کوٚرمُت، اتقوا اللہ لعلکم تتقون، ھدی للمتقین، یحب المتقین، ومن یتق اللہ یجعل لہ مخرجا۔ ییٚلہِ یِم آیات تیٚلہِ پٔرِو، بیٚیہِ جایہِ پٔرِو، یا ایھا الناس اتقوا ربکم ان زلزلۃ الساعۃ شیء عظیم۔ زِ مضموٗنِ قرآن، بعض الفاظ چھِ قرآنِ مجیدس منٛز کثرت سان یِہُنٛد معنی تہٕ ترجمہٕ کلیئر گژھان۔ عربی زاننہٕ سۭتی یوت۔ لیکن قرآنِ مجیدس اندر چھِ تِم اصطلاحات موجود، یوٚتتھ تام نہٕ قرآنِ مجید کہِ پوٗرٕ آیہ کریمُک فہم ژےٚ یی، توٚتتھ تام یی تَمہِ لفظُک تہِ ترجمہٕ صحیح سمجھ کینٛہہ۔ تِمو منٛز چھُ لفظِ تقوا۔ اوے چھِ علماء ونان کہِ قرآنِ مجیدن چھِ تقوا پانٛژن معنین منٛز استعمال کوٚرمُت۔ کٔژن؟ پانٛژن معنین منٛز۔ اکھ چھُ یُس خوف أسۍ استعمال کران، اور چھُ قرآنِ مجیدس اندر موجود۔ یِتھ پٲٹھۍ مےٚ ووٚن، یا ایھا الناس اتقوا ربکم ان زلزلۃ الساعۃ شیء عظیم، یعنی زلزلہ ساعہ، قیامتُک تذکر کرِ ذاتِ ذوالجلال۔ قریب چھُ یِہوٚے تقواہس معنی کھوژنُکُے یِوان۔ یِہوٚے چھُ قریب معنی۔ بعض آیات پٔرِو، تَتہِ چھُ پرہیزگٲری، پرہیزگٲری معنی گناہوں سے دور رہو، پرہیز کر، غلط وتہِ پٮ۪ٹھ پٔکۍ زِ نہٕ۔ اور عجیب کتھ چھِ، بعض جاین چھُ قرآنِ مجیدن تقوا ایمان کِس معنیس اندر استعمال کوٚرمُت۔ بعض مقاماتن پٮ۪ٹھ چھُن اخلاص کِس معنیس اندر استعمال کوٚرمُت۔ اور واریاہ مقامات چھِ تِم، ییٚلہِ قرآنِ مجیدن لفظِ تقوا عملہِ تہٕ عبادتس متعلق استعمال کوٚرمُت۔ کٔژ معنی گٔے؟ نمبر 1، پٔرِو۔ پانٛژن معنین اندر چھُ قرآنِ مجیدن کُس لفظ استعمال کوٚرمُت؟ تقوا۔ اکھ ترجمہٕ کیٛاہ چھُ؟ خوف، ڈر جاؤ۔ نمبر 2، پرہیزگاری اختیار کرو۔ نمبر 3، ایمان۔ نمبر 4، اخلاص۔ نمبر 5، عبادت۔ مگر ییٚتٮ۪ن یُس تقوا چھُنہ، یہِ چھُ تِمو مقاماتن، اَتہِ چھُ سخت ترجمہٕ کران۔ سلیکشن پانٛژن درجن ہٕنٛز، ییٚتٮ۪ن کیٛاہ کرٕ بہٕ انتخاب در۔ اللہ سے ڈر جاؤ۔ اگر یِہوٚے اکھ ترجمہٕ أسۍ سمجھو کہ اللہ سے ہم کو ڈرنا ہے، رب چھُ مطالبے بنیٲدی کران کہ لعلکم تتقون، تاکہ ژٕ روزکھ یہِ روزدر اور اللہ تعالیٰ سُنٛد خوف گژھِ چٲنِس وجوٗدس اندر پیوست۔ یہِ خوف معنی کیٛاہ گوٚو؟ ییٚلہِ أسۍ ایٖمانُک تذکرٕ کران چھِ نا، تذکرہ ایٖمان، تتھ متعلق چھِ واریاہ احادیث کہِ بعض ایٖمانٕکۍ یِم عنصر چھِ، ییٚلہِ أسۍ ونان چھِ عام بچس تہِ پرناوان، ایٖمان کیٛاہ گوٚو؟ اقرار باللسان، زبٲنۍ ایٖمان، یقین بالقلب، دِلُک یقین، بیٚیہِ گٔے عمل۔ یِمے ترٛےٚ چیٖز چھِ جمع کٔرمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، الایمان بضع و سبعون شعبۃ۔ صحابو، ایٖمانس چھِ 70 کھۄتہٕ زیادٕ درجہٕ، لیول یتھ أسۍ ونان چھِ۔ فرمووُکھ، اعلاها قول لا الہ الا اللہ۔ ایٖمانُک ساروی کھۄتہٕ بُلند تریٖن درجہٕ، بعض رِوایتن اندر آمُت افضلها، افضل تریٖن درجہٕ چھُ ایٖمانُک کیٛاہ؟ ییٚلہِ بندٕ پران چھُ لا الہ، پران چھُ، اَتہِ چھُ آمُت حدیث منٛز قول لا الہ، پران، اعلان چھُ ضروٗری بندٕ سُنٛد۔ اعتراف باللسان چھُ ضروٗری بُنیٲدی شرط۔ اَمہِ پتہٕ فرموو کہِ وۄنۍ کیٛاہ پوٚر أمۍ، زبٲنۍ کیٛاہ پوٚرُن؟ اعلان کوٚرُن نا وۄنۍ أمۍ، لا الہ الا اللہ، لا الہ الا اللہ۔ فرموو محمد رسول اللہ، ادناها، ایٖمانُک لۄکُٹ درجہٕ۔ اماطۃ الاذی عن الطریق۔ مومن چھُ وتہِ پکان، سڑکہِ پٮ۪ٹھ چھُ وٕچھان تکلیف دہ چیٖز، امہِ پتہٕ چھُ تھوٚد تُلان۔ اتھ تہِ ووٚن ایٖمان محمد رسول اللہ۔ گوٚو یہِ لا الہ الا اللہ ژٕ زبٲنۍ پران چھُ، اتھ لا الہ الا اللہ پرنس کرو أسۍ امتحان وتہِ پکان پکان۔ دفترس منٛز چھنہٕ کتھٕے، بزنسس منٛز چھنہٕ کتھٕے، گریلو تعلقات، رشتن سۭتۍ وۄتھُن بِہُن، ہمسایہِ سٕنٛدۍ تعلقات، چانہِ شادِ، چٲنۍ غم، اللہ تعالیٰ آزمایہِ چٲنِس ایٖمانس پرٛٮ۪تھ وقتہٕ۔ سٲری چھِنہٕ بزنس کران، أڑۍ چھِ مٔزوٗرۍ کران۔ سٲری چھِنہٕ مٔزوٗرۍ کران، أڑۍ چھِ افسر کُرسِیَن پٮ۪ٹھ بیٚہوان۔ مگر وَتہِ چھُ سارنٕے پَکُن، پَکُن چھُنہ؟ اَوَے چھِ یہِ مثال بیان کٔرمٕژ محمد رسول اللہ۔ تاکہِ کانٛہہ ما وَنہِ کہِ ہے، بہٕ چھُس بزنس مین، بہٕ چھُس نہٕ مُلٲزِم، دوٚپُس، نہ، وَتہِ چھُے ژےٚ تہِ پَکُن۔ یہ لا الہ الا اللہ جو تم پڑھ رہے ہو زبان سے، ہم چلتے چلتے اس کا امتحان لیں گے۔ ژٕ کِتھ پٲٹھۍ پَکَکھ وَتہِ؟ فرمووُکھ ادناها، ییٚلہِ اِنسان وَتہِ پَکان چھُ، پَتہٕ چھُ تکلیٖف دہ چیٖز تَتٮ۪ن آسان۔ ضروٗری چھا کٲنٛسہِ واتہِ تکلیٖف؟ نہ، چیٖز چھُ ییٚتٮ۪ن یَپٲرۍ پَکہِ۔ ییٚلہِ تکلیٖف دہ چیٖز وَتہِ پٮ۪ٹھ آسہِ، اگر یہِ ایٖذا واتنایہِ، یہِ واتنایا مُسلمانسٕے یوت کِنہٕ پرٛٮ۪تھ کٲنٛسہِ پَکَن وٲلِس؟ مُمکِن پرٛٮ۪تھ کٲنٛسہِ پَکَن وٲلِس۔ گوٚو، أمِس چھُ ایٖمان شہادت دِوان، أمِس چھُ ایٖمان یہِ تکلیٖف دہ چیٖز تھوٚد تُلناوان، چاہے کٲنٛسہِ تکلیٖف واتہِ یا نہ واتہِ، چاہے مُسلمانس واتہِ یا غٲر مُسلمانس واتہِ، یہِ چھُ تھوٚد تُلان۔ یہِ چھُ أمِس ایٖمان بُنیٲدی مُطالبہٕ کران۔ اسلام، عظمت اسلام سمجھنہٕ خٲطرٕ چھُ حدیث مبارک یہِ نقطہٕ واریاہ کٲفی۔ کیٛازِ ہسا چھُ اسلام مُطالبہٕ کران، چٲنِس اتھ لا الہ الا اللہ پرنس کرو آزمٲیش تہٕ امتحان أسۍ ژٕ ییٚلہِ وتہِ پکان آسکھ۔ چانہِ شرٕ نِش روزیا مومن تہٕ غٲر مُسلمان محفوٗظ کِنہٕ نہ؟ امہِ پتہٕ فرموو کہِ والحیاء شعبۃ من الایمان۔ قول لا الہ الا اللہ کتٮ۪ن چھِ اَسہِ زبان؟ عمل کتٮ۪ن وٕچھ اَسہِ؟ یہِ چھُ کلیئر۔ یُس تکلیٖف دہ چیٖز سڑکہِ پٮ۪ٹھ تھوٚد تُلہِ، کٲنٛسہِ گوٚژھ نہٕ تکلیٖف واتُن۔ چاہے سُہ مُسلمان ٲسۍتن یا غٲر مُسلمان، سُہ اِنسان کرِ بے ایٖمٲنی پتہٕ، سُہ ونہِ پتہٕ اپُز نیٚبرٕ کنہِ، سُہ کرِ دھوکہٕ۔ یہِ چھُ یوٗت لا الہ الا اللہ پرن وول مُخلص، یہِ چھُنہٕ یژھان کٲنٛسہِ کٲفرٕ سُنٛد تکلیٖف تہِ دُنیاہس اندر۔ یہِ کھیٚیا رِزقہِ حرام، یہِ کریا دھوکہٕ۔ یِم چھِ زٕ چیٖز ایٖمانٕکۍ، اکھ گوٚو اقرار لا الہ الا اللہ، بیٚیہِ گٔے عمل، یۄس کتٮ۪ن گٔے آزمٲیش، وتہِ پکان۔ امہِ پتہٕ فرموو ترٛیٚیِم چیٖز، یُس دِلس سۭتۍ تعلق تھاوان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، والحیاء شعبۃ من الایمان۔ حیا کتٮ۪ن چھُ؟ یہِ چھِ دِلٕچ کتھ۔ لا الہ الا اللہ زبٲنۍ پرُن، ہۄس کٔنۍ تھوٚد چھِ عمل۔ مگر یُس یہِ دِلُک ایٖمان چھُنا، اتھ مثال کیٛاہ دِژٕکھ؟ الحیا۔ حیا۔ حیاہس کتہِ چھےٚ جاے؟ مگر بغضس تہِ چھِ أتی جاے، نفاقس تہِ چھِ أتی جاے، ضدس تہِ چھِ أتی جاے، ایٖمانس تہِ چھِ أتی جاے۔ وۄنۍ چھُ مُسلمانس فٲصلہٕ کرُن، بہٕ کُس چیٖز تھاوَن أنٛدرٕ کنہِ بس۔ زٕ چیٖز ہٮ۪کن نہٕ جمع گٔژھِتھ، یا روزِ ایٖمان، نتہٕ روزِ نفاق۔ اوے فرماو کہِ ییٚلہِ یا ایھا الذین آمنو پران آسکھ، یہِ ٲسۍ یاد کران، یہِ آیہ کریٖمُک یہِ ندا چھُ فرق کران ایٖمانس تہٕ نفاقس، ایٖمانس تہٕ حیاہس۔ والحیاء شعبۃ من الایمان۔ أکِس حدیث مبارکس اندر چھُ بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، الایمان والحیاء قد قرنا، اذا رفع احدہما رفع الآخر۔ فرمووُکھ صحابو، یُس یہِ کلمہٕ پرن وول مُسلمان چھُ آسان، لا الہ الا اللہ پرن وول مُسلمان، أمۍ سٕنٛدِس وجوٗدس اندر چھِ زٕ چیٖز۔ کٔژ چیٖز؟ اکھ چھُ أمِس آسان ایٖمان، بیٚیہِ چھُ آسان أمِس حیا۔ حیا تہٕ ایٖمان چھُ رلومُت محمد رسول۔ امہِ پتہٕ فرمووُکھ زبردست کتھ۔ فرمووُکھ، اذا رفع احدہما، صحابو، ییٚمِس شخصس دۄیو منٛز اکھ رایو، رفع الآخر، دوٚیِم رایہِ پانے۔ یعنی اگر کٲنٛسہِ شخصس گۄڈٕ ایٖمان رایہِ، أمِس کیٛاہ رایہِ پتہٕ؟ أمِس رایہِ حیا۔ اگر گۄڈٕ حیا روز، پتہٕ کیٛاہ رویس؟ پتہٕ رایس تیٚلہِ ایٖمان۔ یہِ چھُ ایٖمانٕچ ندا بُنیٲدی، قرآن ییٚلہِ ونان چھُ، یا ایھا الذین آمنوا۔ کلمہ ایٖمان اکھ ترجمہٕ خوف، تاکہ تم اللہ سے ڈرو۔ کس بارے میں اللہ سے ڈرنا ہے؟ نے رۄب چھا، ییٚلہِ کانٛہہ اِنسان کٲنٛسہِ کھوژناوان چھُ، اِنسان چھُ مُطالبہٕ کران، میون تھٲیزِ خیال، مےٚ کھوٗژزِ۔ یُس یہِ کھوژنُک مُطالبہٕ چھُنا بیٚیِس کران، دباو ترٛاوان، أمِس چھِ کمزوری بُنیٲدی آسان۔ یعنی اِنسٲنیتس اندر چھِ بُنیٲدی کمزوری۔ اِنسان دَپہِ، مےٚ گوٚژھ کانٛہہ کھوژُن۔ یوٚتام أمِس کمزوری آسہِ، توٚتام وَنہِ نہٕ یہِ کینٛہہ۔ نتہٕ کھوژنایہِ کٲنٛسہِ، أمِس آسہِ کردارٕچ کمزوری، نتہٕ کھوژنایہِ۔ گوٚو ییٚلہِ اللہ تعالیٰ ؤنِو، اللہ سے ڈر جاؤ، اگر یِہوٚے ترجمہٕ تہِ کرو، اللہ تعالیٰ چھا ضروٗرت یا سُہ چھا محتاج سانہِ خوفُک؟ نہ، تمام لوٗکھ اگر کائناتٕکۍ تٔمِس سجدٕ کرن نہٕ کینٛہہ، دعویٰ کران، اَسہِ چھُنہٕ رۄبس کھوژُن، رۄبہٕ سٕنٛدِس عظمتس اندر ہٮ۪کہِ نا کمی أنِتھ کینٛہہ؟ ہرگز۔ اس لیے خوف یُس قرآن چھُ، وہ خوف قرآن کو مقصود ہے، ییٚمیُک فٲیدٕ اِنسانس پانس واتہِ، بیٚیہِ چھُنہٕ فٲیدٕ واتان۔ اگر یِہوٚے ترجمہٕ اکھ کرو کہ اللہ سے ڈرو، علماء عرب ییٚمہِ ساتہٕ ٲسۍ تتہِ تعلیٖم و تربیت ٲسۍ حٲصِل کران، تتھ زمانس اندر ٲسۍ درس بوزان، ٲسۍ آسان خطبہٕ بوزان۔ شیخ محترم چھُ گواہ، ییٚلہِ تِم گۄڈٕنیُک کلمہٕ چھِنہ خطبہ مسنون پتہٕ پران، اتقوا اللہ، گۄڈٕنِچ کتھ، وٕنکٮ۪ن تہِ اگر بوٗزِو، عموٗماً، اتقوا اللہ فی انفسکم۔ لوٗکو، پننِس ذاتس متعلق کھوٗژِو کٔمِس؟ یہِ چھُ خوفُک ترجمہٕ چھُس بہٕ وٕنکٮ۪ن کران، تۄہہِ سمجھ؟ اتقوا اللہ، اپنے ذات کے بارے میں اللہ سے ڈر جاؤ، ڈر جاؤ۔ کوتاہ چھِ أسۍ پننِس ذاتس متعلق کھوژان، ذاتِ پاکہِ حضرت اللہ؟ سٲنۍ سوشل لایف وٕچھِو، سون وۄتھُن بِہُن وٕچھِو، معاملات سٲنۍ وٕچھِو۔ أسۍ چھِ یتھ دورس اندر روزان، 30 ؤرین، 40 ؤرین کماوان، کماوان چھِ، مٔزوٗرۍ کران، مشقت کران۔ حٲصِل کیٛاہ چھُ؟ بچہِ زٕ ترٛےٚ پرنٲے یا تھوڑا پراپرٹی بنٲو، بچن کوٚر خانٛدر، تِمے 30 ؤری پتہٕ چھُنہٕ أمِس ہٮ۪کتھ سکت آسان پتہٕ جسمس منٛز روٗزمٕژ کینٛہہ۔ یُتُے حٲصِل۔ بلکہِ وٕنکٮ۪ن یُس سون یہِ معاشرتی دور چھُنہ، یہِ دور چھُ گوٲہی دِوان اَسہِ۔ یہِ شخص رِٹایر گژھان، 70 وُہُر آسان، أمِس آسان بچہِ ژور، یِم آسان وٕنہِ نکھٕ والنٕے آسان موٚمُت۔ چھا مثال ییٚتہِ موٗجوٗد؟ یِمن حالاتن اندر چھُے ژےٚ رۄبس کھوژُن۔ تہِ کیٛاہ گوٚو رۄبس کھوژُن؟ اللہ سے ڈر جاؤ۔ یِمن 40 ؤرین، 30 ؤرین ہٕنٛز یہِ مشقت تہٕ مٔزوٗرۍ، یہِ چھےٚ سٲرٕے گژھان کٕمن؟ آپ کے پاس کچھ نہیں آتا، یہِ ژٕ کھٮ۪وان چھُکھ نا یُتُے، زِندٕ روزنہٕ خٲطرٕ۔ جسم زِندٕ تھاونہٕ خٲطرٕ چھُکھ رِزق کھٮ۪وان بس۔ لیکن یہِ اللہ تعالیٰ لیوٚکھمُت چھُ، اکھ دانہٕ ہٮ۪کہٕ زیادٕ کھٮ۪تھ۔ عمر چھےٚ اللہ تعالیٰ ہن دِژمٕژ۔ چانہِ زندگی منٛز ہیٚکیٛاہ اکھ سیکنڈ کم یا زیادٕ گٔژھِتھ؟ ہرگز نہٕ۔ اتقوا اللہ، اللہ سے ڈر جاؤ۔ یِمن 30 ؤرین ہٕنٛدِس اتھ مرحلس دوران گوٚژھ رۄبس کھوژُن آسُن۔ یِہے کتھ کہِ یِمن 30 ؤرین ہٕنٛز یہِ کمٲے کوٚت گژھِ؟ اولادن۔ پتہٕ ییٚلہِ انسان مران، اگر أمِس واریاہ پراپرٹی تہِ پتہٕ کنہِ آسہِ، یہِ کٕہٕنٛز چھِ آسان؟ یہِ کٕہٕنٛز؟ اولادن ہٕنٛز۔ اسلامن چھُنہٕ مٲلِس صاحبِ وراثتس حقٕے دیُتمُت۔ ژٕ کرکھ پننہِ منشہِ مُطٲبِق پننٮ۪ن اولادن اندر پراپرٹی تقسیٖم۔ کچھ نہیں کر سکتا۔ بلکہ وراثت تقسیٖم چھِ قرآنِ مجیدس منٛز کٔمۍ کٔرمٕژ؟ پانہٕ خالقِ کائنات۔ ژٕ ہٮ۪کھ نہٕ وراثت تہِ تقسیٖم کٔرِتھ۔ کورِ کوتاہ تَرِ چھُ رۄبن کلیئر تھوٚومُت کٔرِتھ۔ خاندارٮ۪ن چھےٚ تٔمِس کوتاہ نیُن۔ اولاد اگر چھُ تَتھ صوٗرتَس منٛز، اگر بے اولاد چھُ تَتھ صوٗرتَس منٛز۔ اگر مول موج چھُے وُنہِ زِندَے، رۄبن تھوٚو نَے ژےٚ چھُے أمِس برونٛٹھٕے نیرُن، مٲلِس ماجہِ تہِ واتہِ پراپرٹی سۄ تہِ لیکھِتھ۔ ژےٚ تانۍ چھُے نہٕ وۄنۍ کینٛہہ۔ اتقوا اللہ فی انفسکم۔ پننٮ۪ن ذاتن متعلق کھوٗژِو ذاتِ پاکہِ حضرت اللہ۔ یہِ کھوژُن معنی کرٕ بہٕ یِہوٚے ٲخٕر کتھ، یِمن 40 ؤرین یۄس سٲرٕے کمٲے اولادن ہٕنٛز پراپرٹی بگا بنہِ۔ ویسے ہی چھِ ونان پراپرٹی۔ ییٚمہِ ساتہٕ مےٚ تہِ اوس مول زِندٕ، مےٚ ترٛٲو مٲلۍ واریاہ پراپرٹی، بہٕ اوسُس تٔمۍ سٕنٛزِ زندگی منٛز یہِ ونان، شُکر بنہِ، ماشاء اللہ، مٲلۍ کیٛاہ تھٲو پراپرٹی بنٲیِتھ۔ سُہ درٛاو ییٚمہِ دُنیا، وۄنۍ چھُس بہٕ کماونس لوٚگمُت۔ مےٚ ونان، مےٚ چھُ ماشاء اللہ پاپہٕ چھُ زبردست محنت کران، أمۍ تہِ ترٛٲو پراپرٹی مےٚ پتہٕ، وۄنۍ چھُس بہٕ زِندَے، تٔمۍ چھُ حصہٕ کوٚرمُت۔ تٔمِس تہِ آسن پگاہ اولاد، تِم تہِ ونن یی۔ کائنات چھِ حضرت آدم سٕنٛدِ پکان، قیامتس تام گژھِ ختم، گژھِ نا؟ سٲری کرن دُنیاہس اندر دعویٰ، أسۍ چھِ مٲلِک، مگر ییٚتہِ چھُنہٕ مٲلِک، ییٚتہِ چھُنہٕ کٕہٕنۍ مٲلِک۔ یُس یہِ ملکیتُک تصور کائناتس اندر اگر یہِ مسلمانس سمجھ یی، یہِ چھَنہٕ پراپرٹی، یہِ چھُنہٕ ژےٚ حقٕے تقسیٖم کرنس پانہٕ۔ اتقوا اللہ فی انفسکم، پننٮ۪ن ذاتن متعلق کھوٗژتو۔ نۄقطہٕ چھُ مےٚ یہِ وَنُن، یِمن 40 ؤرین یہِ سٹرگل، یہِ محنت مشقت، اتھ منٛز کھوٗژتو رۄبس اتھ نۄقطس اندر پننہِ قبرِ خٲطرٕ کیٛاہ چھُ اَسہِ کوٚرمُت اتھ؟ یہِ چھُنا سوال؟ کھوژ رۄبس؟ یہِ 40 ؤرین ہٕنٛز کمٲے اولاد کھٮ۪وان، اور یہِ چھُ رُت چیٖز۔ حلالس پٮ۪ٹھ بچن تربیت تعلیٖم چھُ رُت چیٖز، مجاہدہ۔ مگر مےٚ کیٛاہ نیوٗ پننہِ قبرِ خٲطرٕ، یہِ چھُ سوال۔ یہِ چھُ سوال بُنیٲدی۔ صحابہٕ کیٛازِ ٲسۍ ودان آسان دۄہس تہٕ راتس؟ اگر تھوڑا گاسہٕ کٔٹ آسہِ ہا نا بۄنہٕ کنہِ، ابو بکر صدیق اوس تتھ تھوٚد تُلان رضی اللہ عنہ۔ اور امہِ پتہٕ اوس ودان، دپان اوس، "واے، یہِ گاسہٕ کٔٹ، بہٕ گوٚژھ ابو بکر صدیق گوٚژھ یِہوٚے آسُن۔ کیٛازِ یُس یہِ گاسہٕ تُج چھےٚ نا، أمِس چھُنہٕ پگاہ حساب کتاب، مےٚ چھُ حساب کتاب۔" اتقوا اللہ فی انفسکم، پننٮ۪ن ذاتن متعلق کھوٗژِو۔ 40 ؤرین ہٕنٛز پراپرٹی کیٛاہ گٔے؟ أسۍ چھِ دۄہے آسان ونان، اولاد رُت چیٖز چھُ یہِ۔ کمٲے یِمن پٮ۪ٹھ صرف کرٕنۍ، یہِ چھُ مجاہدہ، نیک عمل۔ مگر 40 ؤرین ہٕنٛزِ اتھ کمایہِ اندر اگر نہٕ قبرِ خٲطرٕ کِہیٖنۍ آسہِ، یہِ کوتاہ بدنصیٖبی چھِ انسانس۔ ییٖژاہ کۭژاہ بدنصیٖبی۔ سٲنِس معاشرس اندر چھِ ایمان انسان ختم کران رۄپیو 10 خٲطرٕ۔ بے ایمٲنی کران، یہِ چھِ أمِس خبر کہِ مُمکِن دُکانس پٮ۪ٹھ چھُ بے ایمٲنی کران، مٔزوٗرۍ کران کران چھُس بے ایمٲنی کران، آفسس اندر بحیثیت افسر بہٕ بے ایمٲنی کران، مگر خبرٕے چھَنہٕ اللہ تعالیٰ ما کَڑِ ییٚتہِ روٗح۔ موتس متعلق چھِ حقائق بعض، تِم چھِ اللہ تعالیٰ زانان، ہا؟ انسان کتھ جایہِ مرِ، کُس چھُ زانان؟ یعنی یُس اگر 30 ؤرین مکان رۄپیس 4 کرور تہِ لاگکھ، ژےٚ چھے یا ضمانت ژٕ مرکھ اتٮ۪ن؟ مُمکِن ہسپتالس اندر مرکھ، مُمکِن بٮ۪مارِ وۄتھن تِم بچی نہٕ خبرِ تہِ، یِتھ پٲٹھۍ کووِڈس اندر گوٚو۔ مُمکِن سڑکہِ پکان پکان گژھی حٲدثہٕ، اللہ تعالیٰ تھٲیِن محفوٗظ۔ ژےٚ چھے خبر بہٕ کتہِ مرٕ؟ ژےٚ چھے وقتٕچ خبر بہٕ کر مرٕ؟ ییٚتہِ آسان شخص بیمار، لا علاج آسان ڈاکٹرو قرار دیُتمُت، یہِ چھُ لا علاج، سُہ کڑان بیڈس پٮ۪ٹھ 15 ؤری۔ ہٹا کٹا نوجوان آسان، یہِ اژان کالہٕ لیکھتھ صُبحس نیران۔ یہِ کُس چھُ زانان؟ بیٚیہِ چھُ اہم سوال، اکھ گوٚو کتٮ۪ن مرکھ تہٕ بیٛاکھ گوٚو کر مرکھ۔ بیٛاکھ سوال چھُ کتھ حالس منٛز مرکھ۔ سبحان اللہ۔ اگر یہِ نۄقطہٕ چھُ، یہِ چھُس گۄڈٕ بہٕ پننِس ذاتس ونان، پتہٕ چھُسو تۄہہِ ونان کتھ حالس منٛز مرِ۔ رۄبس منٛز یہِ پروردگار، یُس یہِ اختتام زندگی ہُنٛد آسہِ، یہِ تھٲوزِ ایٖمان۔ موتٕچ ما چھِ خبر؟ دُنیاہس اندر چھِ تِم حٲدثات گژھان بِنہِ لاو۔ تُرکیاہس اندر آو نا اوترٕ، یا امہِ برونٛٹھ جاپانس۔ اکہِ طرفہٕ آو جھٹکہٕ، ساسہٕ بٔدۍ لوٗکھ ٲسۍ ییٚمہِ دُنیا درٛامٕتۍ۔ یِژٕے ٲس حیثیت انسان ساسہٕ بٔدٮ۪ن لوٗکن أکِس ترقی یافتہٕ مُلکس اندر جاپانس۔ یِمو ٹھوس بلڈنگ بنایمٕژ۔ آبس اندر وٕڑنایہِ تٔمۍ اللہ تعالیٰ۔ مگر مرنہٕ وِزِ گژھِ یِتُے وَنُن، خبر کر مرٕ، 40 ؤرۍ مرا، 60 ؤرۍ مرا، مگر ییٚمہِ ساتہٕ بہٕ مرٕ، بہٕ کیٛاہ آسہٕ تَمہِ ساتہٕ کران؟ اللہ تعالیٰ دِیِن نجات، کانٛہہ آسہِ بدکٲری کران، بہٕ أتھۍ منٛز آو جھٹکہٕ۔ ہیٚکہِ نا یِتھ؟ ہارٹ اٹیک ہیٚکہِ نا گٔژھِتھ؟ اَپُز اوس وَنان، أتھۍ دوران آو ملک الموت، ہیٚکہِ نا یِتھ؟ ایٖمانس چھِ یِہوٚے حفاظت، ییٚلہِ اللہ تعالیٰ وَنہِ، یا ایھا الذین آمنوا، اے ایٖمان والے، اے ایٖمان والے، اللہ سے ڈر جاؤ، اتقوا اللہ۔ پننِس ذاتس متعلق کوٚر یِم 50، 60 ؤری بہٕ زندگی منٛز، مےٚ کیٛاہ چھُ قبرِ منٛز حٲصِل کوٚرمُت، قبرِ خٲطرٕ حٲصِل کوٚرمُت؟ یا اللہ سے ڈرنا ہے، نتہٕ میلیا اللہ تعالیٰ ہس کینٛہہ چانہِ اَمہِ خوفہٕ سۭتۍ کینٛہہ، چانیو سجدو سۭتۍ میلیا رۄبس کینٛہہ؟ اصل چیٖز گژھِ یہِ خوف، یُس ژےٚ فٲیدٕ واتناوِ بُنیٲدی طور، چٲنِس ایٖمانس مضبوٗط تھاوِ بُنیٲدی طور، سُہ چھُ خوف۔ اوے ٲسۍ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، ان اللہ لا ینظر الی صورکم ولا الی اموالکم ولکن اللہ ینظر الی قلوبکم۔ اللہ تعالیٰ چھُنہٕ چٲنِس شکل صوٗرتس وٕچھان۔ مُمکِن ابو جہل اوس، تٔمِس اوس غروٗر، سُہ اوس عربو اندر۔ پیغمبرس سۭتۍ ٲسٕس رشتہٕ دٲری۔ مال دولت منٛد اوس یِوان ماننہٕ۔ صاحبِ مال۔ ابو لہب، ییٚمِس پننِس حُسنس پٮ۪ٹھ تکبر اوس۔ رۄبن ووٚنُس، ما اغنی عنہ مالہ وما کسب۔ ییٚلہِ ییٚمہِ دُنیا آسہِ کوٚڑ خطرناک حالتس منٛز، نہ واتنوس مالن فٲیدٕ، نہ واتنوس پنٕنۍ کماے فٲیدٕ۔ چھِ زٕ لفظ قرآنن استعمال کٔرمٕتۍ، ما اغنی عنہ مالہ وما کسب۔ اوے چھِ مفسرین ونان، مال گوٚو سُہ یہِ ژےٚ وراثتس منٛز تران چھُ۔ مٲلۍ سٕنٛز وراثت تٔر، یہِ گوٚو مال۔ یہِ ژٕ پانہٕ کماوان چھُکھ، گوٚو کسب۔ بعض مفسرین لیکھان، مال گوٚو یۄس ژےٚ پراپرٹی چھے۔ وما کسب گوٚو کہِ یہِ کینٛژھا ژےٚ کمومُت چھُے، اولاد چھُے، یار برادری چھے، عہدٕ چھُے حٲصِل کوٚرمُت، سوسایٹی اندر چھُے مقام۔ ما اغنی عنہ مالہ وما کسب، نہ واتنایی پراپرٹی کانٛہہ فٲیدٕ، نہ واتنایی کمٲے فٲیدٕ۔ عہدٕ اوس، یہِ چھُ اکھ وقتہ آسان، اَتھ چھا پتہٕ نیران ٹایم۔ اللہ تعالیٰ فرماو، رسول اللہ صلی اللہ علیہ وسلم فرماو کہِ نہ چھُ تُہنٛزن شکلن کُن وٕچھان، نہ تُہنٛدٮ۪ن مالن کُن وٕچھان، بلکہِ اللہ تعالیٰ کتھ چھُ وٕچھان؟ دِلن کُن۔ اوے کوٚر تقواہس متعلق بیان محمد رسول اللہ۔ وَنان، "التقوى هاهنا۔" صحابہ، تقوی کتٮ۪ن؟ ییٚلہِ چون دِل تبدیل گژھِ بُنیٲدی۔ یہِ شکل صوٗرت چھُکھ ژٕ لوٗکن ہاوان، شرافت لوٗکن ہاوان، أنٛدرٕ کنہِ چھَنہٕ مُمکِن شرافت آسان۔ ایٖمانُک اظہار کران، أنٛدرٕ کنہِ نفاق آسان موٗجوٗد۔ شکلن چھُ انسان وٕچھان، کُس چھُ خوٗبصوٗرت، کُس چھُ کرٛہُن تہٕ کُس چھُ سفید۔ گُزار تہِ چھُ انسان ہٮ۪کان جٲنٛچِتھ، کُس چھُ گُزار مند، کُس چھُ محتاج۔ مگر یہِ محتاجی تہٕ یہِ غنا چھُ زانان کُس؟ ذاتِ پاکِ حضرتِ اللہ۔ یہِ نفاق تہٕ ایٖمان، یہِ کُس چھُ زانن وول؟ اللہ کتھ، یا ایھا الذین آمنوا۔ یہِ چھُ ایٖمانس تہٕ نفاقس فرق کران۔ ژٕ وَن، ژےٚ چھُیا رۄب لایان آلو کِنہٕ ژٕ چھُکھ نہٕ تِمو منٛز؟ فرما، التقوى هاهنا، التقوى هاهنا۔ صحابو، تقواہس کتٮ۪ن چھِ جاے؟ دِلس اندر، دِلس اندر۔ روزٕ گٔے تِمے یِم ظٲہِر تہِ بدلاون اور یِم أنٛدروٗن تہِ تبدیٖل کرن۔ تِکیٛازِ ظٲہِر چھِ لوٗکھ تہِ وٕچھان۔ ہے، یہِ حظ چھُ ماشاء اللہ، یہِ اوس یہِ اَپُز وَنان، ماہِ رمضانَس چھُ ماشاء اللہ ژھۄپہٕ کٔرِتھ، وۄنۍ چھُنہٕ وَنان۔ چشمہٕ آس غلط وۄتھان، وۄنۍ چھُ چشمہٕ پَس۔ گوٚو، یِمن چیٖزن چھِ ژےٚ ظٲہِری تبدیٖلی چھےٚ ژےٚ لوٗکھ تہِ گواہ۔ مالس چھِ لوٗکھ تہِ سمجھان، چانہِ خوٗبصوٗرتی چھِ لوٗکھ تہِ سمجھان، مگر دِلُک حال کُس چھُ زانان؟ التقوى هاهنا، التقوى هاهنا۔ دِلُک حال، اسے دل کو تبدیل کرو، یہِ چھُ خوف۔ اتقوا الله في أنفسكم، اتقوا الله في أولادكم۔ یہِ چھُ سوسایٹی منٛز بڑٕ اہم سوال۔ ییٚتہِ چھِ بُزرگن ہٕنٛز کمی، تِم گٔژھۍ وٕنکیٚن زیادٕ پہم آسٕنۍ۔ لیکن واریاہ آسن اولاد وٲلۍ، واریاہ چھِ سٲنۍ بچہِ یِم پگاہ آسن اولاد وٲلۍ انشاءاللہ۔ اتقوا الله في أولادكم۔ رۄبس کھوٗژِو پننِس، گۄڈٕ کیٛاہ وَنو أسۍ پننِس نفسس مُتعلق؟ رۄبس کھوٗژِو پننٮ۪ن اولادن مُتعلق۔ ژٕ چھُکھ نا دۄہے آسان اُمید کران کہِ ہتہٕ حظ مرنہٕ پتہٕ گژھِ ہا توتہِ ناو روزُن؟ چھِنا ونان؟ ہے، مےٚ حظ بٔری شُرۍ نکھٕ، وۄنۍ مرے بہٕ شُہلہٕ موت، ونان چھا کٲشِرۍ؟ یہِ کِتھ پٲٹھۍ، یہِ فٲصلہٕ کِتھ پٲٹھۍ چھُکھ ژٕ کران؟ چون ناو روزِ، اَسہِ چھِ واریاہ ساسہٕ بٔدۍ مثال، ہتہٕ بٔدۍ مثال پننِس دٔچھِنۍ کھووٕرۍ معاشرس اندر موٗجوٗد۔ 30 30، 40 40 ؤری کٔرۍ مٲلۍ صرف مٔزوٗرۍ کران کران، اور مرنہٕ وِزِ چھُس نہٕ اولادو بُتھ۔ پننٮ۪ن خاندارنٮ۪ن سۭتۍ گٔے الگ اور مٲلۍ ترٲیِکھ ماجہِ ترٲیِکھ الگ۔ ژٕ کِتھ پٲٹھۍ چھُکھ وَنان بہٕ مَرٕ وۄنۍ شُہُل؟ نیت چھےٚ تبدیٖل گژھان اِنسانَس۔ دِل چھُ اللہ تعالیٰ سٕنٛدِ انگُشتانہِ مُبارکَن منٛز۔ یِہوٚے چھُ اَتھ اُلٹ پھیر کران۔ اَمہِ اُلٹ پھیرُک مٲلِک تہِ چھُکھ نہٕ ژٕ کِہیٖنۍ۔ اتقوا الله في أولادكم، اپنے بچوں سے متعلق اللہ سے ڈر جاؤ۔ اگر اَکُے ترجمہٕ کرو، ڈر جانا۔ کِتھ پٲٹھۍ چھِ سٲنۍ بچہِ وٕنکیٚن ڈرگ کران؟ چھا کران؟ لچھن منٛز۔ یتھ گرس اندر ڈرگ آسہِ بچہِ یا بچی کران، تمیُک گرُک عزت چھا محفوظ؟ تمیُک گرُک وقار چھا محفوظ؟ یتھ سوسایٹی اندر یہِ لعنت عام گژھِ، تمہِ سوسایٹی ہٕنٛز پٲکیزگی چھا محفوظ؟ اتھ ما چھُ کانٛہہ کران، یہ ہماری اپنی کمائی ہے۔ ڈگری کٔرِتھ بچہِ، MA کٔرِتھ، PhD کٔرِتھ، بہتر کامیاب بزنس مین۔ آ میرے بچو، اس درس کو لے لو، تُہۍ تہِ ٲسِو پگاہ بچن ہٕنٛدۍ مٲلِک۔ ییٚلہِ چھِنہ أسۍ وَنان کہِ اللہ تعالیٰ عجیٖب، رۄب چھُ وَنان کہِ ییٚلہِ بنٛدَس چھُ رۄب مُطالبہٕ بُنیٲدی کران، رب ارحمہما، یا سبحان اللہ۔ مفسرین لیکھان کہِ یہِ چھُ رۄب سٕنٛدِ رحمتو منٛز اکھ رحمت، یۄس نہٕ اکثر علماہن تہِ اَتھِ یِوان چھِ۔ رۄبن دیُتُن صحت، یہِ چھےٚ رحمت باسان، چھےٚ نا؟ دولت دِژنم، گُزار دیُتنم حلالس پٮ۪ٹھ، یہِ چھےٚ رحمت۔ مگر فرموو، یہِ چھےٚ رحمتو منٛز رحمت کہِ اللہ تعالیٰ ہن ہیٚچھنو پانہٕ بنٛدٕ مٲلِس ماجہِ کِتھ پٲٹھۍ کرن دُعا۔ یا سبحان اللہ۔ یعنی اللہ تعالیٰ اگر ونہِ مٲلِس ماجہِ کٔرۍزِ مرنہٕ پتہٕ دُعا، کُس کرِ دُعا؟ سٲری کران، مگر پرن وٲلِس تگہِ زیادٕ اصل پٲٹھۍ کرُن۔ تٔمِس ٲسۍ الفاظ، تٔمِس ٲسۍ عبارت۔ کانٛہہ ادیٖب ہیٚکہِ بہتریٖن الفاظن اندر مٲلِس ماجہِ دُعا کٔرِتھ، مگر اللہ تعالیٰ تھوٚو نہٕ آپشنٕے موٗجوٗد۔ نہ، نہ، دُعا چھُے ژےٚ کرُن مٲلِس ماجہِ، الفاظ ہیٚچھناوَو أسۍ پانے۔ تاکہ اگر ان پڑھ تہِ آسہِ، سُہ تہِ ونہِ تِمے الفاظ۔ پوٚرمُت لیوٚکھمُت تہِ کرِ تِمے الفاظ ادا۔ سُہ کیٛاہ ونہِ؟ رب ارحمہما۔ یا سبحان اللہ۔ رب ارحمہما کما ربیانی صغیرا۔ رب، بہٕ چھُسے سوال کران۔ گۄڈٕ کۭتیاہ بچہِ چھِ تتھ تربیتس پٮ۪ٹھ، یِم مرنہٕ پتہٕ تہِ مٲلِس ماجہِ دُعا چھِ کران؟ یہِ چھُ اَسہِ برونٛہہ کنہِ وۄنۍ سورُے۔ یِم مٲلۍ سٕے طلاق پرٛٮ۪تھ چھِ دِوان دُنیاہَس اندر موٗجوٗد، ہتہٕ بَز مثال، ہتہٕ بَز مثال۔ کتھ پٮ۪ٹھ چھُ ژےٚ سوٗنٛچمُت؟ اتقوا اللہ فی اولادکم، اپنے بچوں سے متعلق اللہ سے ڈرو۔ اکھ کامیاب بچہِ، ذہین بچہِ، مول موج لاگان 30 ؤری کمایہِ پٮ۪ٹھ۔ یہِ آسان مُمکِن کامیاب بزنس مین تہِ بنیومُت، مگر آیت الکرسی نہٕ آسان یاد۔ قرآنِ مجید نہٕ ہٮ۪کان سادٕ پٲٹھۍ ناظرہ قرآنی نہٕ أمِس تگان پرُن۔ گۄڈٕ گژھِ ہا أمِس توفیٖق تہِ پگاہ بنُن، یہِ ونہِ رب ارحمہما کما ربیانی۔ یہِ کامیاب تاجر، کامیاب دُنیاہَس اندر، مگر سجدٕ نہٕ اللہ تعالیٰ ہن، سجدٕ نِش چھُ محروٗم کوٚرمُت، یہِ نہٕ نٮ۪مازٕے پران۔ اگر یہِ دُعا منٛگہِ تہِ رب ارحمہما، یِم کوٚت کھسن؟ کھسہِ کوٚت؟ اللہ سے ڈرو اپنے اولاد کے متعلق، ان کو قرآن پڑھاؤ، قرآن۔ یِتھ پٲٹھۍ صحابہٕ قرآن ٲسۍ ہیٚچھناوان۔ گۄڈٕ کیٛاہ ٲسِکھ ہیٚچھناوان؟ ایٖمان۔ اَمہِ پتہٕ کیٛاہ ٲسِکھ ہیٚچھناوان دوٚیمِس نمبرس پٮ۪ٹھ؟ قرآن۔ یہِ چھُ سُہ لذت، ژٕ دِ ایجوکیشن، دُنیہٕچ پرواے چھُنہٕ کینٛہہ۔ ترقی کرناو بچہِ، پرواے چھُنہٕ کینٛہہ۔ پنٕنۍ 40 ؤرین ہٕنٛز کمٲے ترٛاو بچن پٮ۪ٹھ، گۄناہ چھُنہٕ کینٛہہ۔ مگر ییٚتٮ۪ن نہٕ چون گرٕ یا چٲنِس اولاد سُنٛد ایٖمان محفوٗظ آسہِ، تَتھ ترقی کیٛاہ چھُ ضروٗرت؟ سۄ کیٛاہ چھےٚ سۄ ترقی سانہِ زندگی اندر؟ صحابہٕ ٲسۍ ہیٚچھناوان اولادن ایٖمان، اَمہِ پتہٕ کیٛاہ ٲسۍ ہیٚچھناوان؟ قرآن۔ قرآن، اَسہِ چھُنہ ایٖمان، یہِ چھُنہٕ دعوٕے یوت کینٛہہ، یہِ چھُ پرٛٮ۪تھ کُنہِ یا الذین آمنوا۔ ایٖمان والہِ، ژےٚ چھُے ایٖمان، مرنہٕ پتہٕ چھُے زِندٕ گژھُن۔ ایٖمان والہِ، ژےٚ چھُے ایٖمان کہِ اللہ تعالیٰ ہس برونٛہہ کُن چھُ حساب دیُن۔ یہِ چھُ ایٖمانُک مُطالبہٕ چھُ یِمنٕے مقاماتن پٮ۪ٹھ، ایٖمان والو۔ تیٚلہِ چھُے ژےٚ یہِ تہِ ایٖمان تھاوُن، مےٚ پرٛژھِ پگاہ اللہ تعالیٰ پنٛنٮ۪ن اولادن مُتعلق۔ پرٛژھا؟ کلکم مسئول، کلکم مسئول۔ پرٛٮ۪تھ کٲنٛسہِ شخصس یی سوال کرنہٕ۔ پرٛٮ۪تھ کانٛہہ گرٕ وٲلِس یی پنٛنِس گرس، اولاد وٲلِس پنٛنٮ۪ن اولادن مُتعلق سوال۔ کلکم راع و کلکم مسئول عن رعیتہ۔ یہِ چھُ صحابن کیُتھ قرآن اوس۔ تِہنٛز زندگی بدلایہِ قرآنن۔ اوے ٲسۍ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ قومن بلندی عطا کران۔ اللہ تعالیٰ چھُ قومن بلندی عطا کران قرآنِ مجید سۭتۍ۔ کمہِ سۭتۍ؟ تِم چھِ قرآنس رٹان۔ وَيَدْعُو بِهِ آخَرِينَ، تِم تہِ چھِ کلمہٕ پرن وٲلۍ قوم، یِمن اللہ تعالیٰ ذلیل تہٕ رسوا کران، سبب چھُ قرآنِ مجید بنان۔ اوے ٲسۍ صحابہٕ حضرت عمر ابن الخطاب رضی اللہ عنہ۔ أکِس رِوایتس اندر آمُت کہِ عمر ابن الخطاب اوس، ییٚلہِ مجلس منٛز بِہِتھ ٲسۍ آسان، اگر اتھ مجلس اندر اوس آسان حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ، فرماوان ٲسۍ، "ذکرنا ربنا یا ابا موسیٰ"، اے ابو موسیٰ، اسہِ پاوتن خالقِ کائنات یاد۔ یہِ کُس اوس سوال کران؟ یُس راتن اوس تہجد آسان۔ اسہِ کتہِ چھُ رۄب یاد؟ حضرت عمر ابن الخطابس کوتاہ آسہِ رۄب یاد؟ توے تہِ کوٚر بیان محمد رسول اللہ۔ فرموو کہِ اگر شیطان اکہِ وتہِ پکان آسہِ اورٕ، یورٕ کُس آسہِ پکان؟ عمر ابن الخطاب۔ شیطان چھُ بڑٕ۔ اسہِ منٛز گٔے تقوی ساروی کھۄتہٕ بٔڑ لیول کہِ اگر شیطان آسہِ پکان، أسۍ دپوس، "نہ، بہٕ ڈالے وتھ، وۄنۍ پکھ ژٕے سیوٚد۔" نہیں، شیطان اوس، أسۍ گژھو نہٕ وتھ ڈالن وٲلِس۔ أسۍ گژھو صراطِ مستقیمس پٮ۪ٹھ پکن وٲلِس۔ فرمایا، "ذکرنا ربنا یا ابا موسیٰ۔" اے ابو موسیٰ، تیٚلہِ سا اتھ مجلس منٛز پاوتن اسہِ رۄب پنُن یاد۔ فکان یقرأ القرآن۔ امہِ پتہٕ اوس ابو موسیٰ اشعری منقبت اوس نہٕ گٮ۪وان۔ سُہ نقطہٕ، سُہ کیٛاہ اوس پران؟ سانٮ۪ن دِلن گژھِ تراوٹ میلٕنۍ کمہِ سۭتۍ؟ قرآنِ مجید۔ امہِ پتہٕ اوس ابو موسیٰ اشعری قرآنٕچ تلاوت کران۔ فکانوا یسمعون، صحابہ ٲسۍ قرآن بوزان، ویبکون، امہِ پتہٕ ٲسۍ سٲری آسان ودان۔ کہِ اسہِ ہسا گوٚو قرآن پران پران، قرآن بوزناوان بوزناوان ابو موسیٰ اشعریَن کُس یاد؟ اللہ۔ حضرت اسماء رضی اللہ تعالیٰ عنہا بیان فرماوان، ییٚمہِ ساتہٕ صحابہٕ قرآن ٲسۍ پران، ییٚمہِ ساتہٕ صحابہٕ، تدمع عیونہم، چشمن ٲس دھار لگان أچھ۔ وتقشعر جلودہم، تِہنٛدِس وجوٗدس ٲس تھر تھر وۄتھان قرآنِ مجیٖد پران۔ اگر بہٕ تۄہہِ قرآن پرو، لذت گژھِ وا حٲصِل؟ یہِ قرآن، تدبر قرآن، قرآنِ مجیٖد تھٲیِو نہٕ محفوٗظ کران۔ پننٮ۪ن بچن ہُنٛد وجوٗد أنٛدروٗن کٔرِو منور تہٕ مُزین قرآنِ مجیٖد سۭتۍ۔ تُہُنٛد دُنیا تہِ روزِ محفوٗظ اور تُہُنٛد ٲخرت تہِ محفوٗظ۔ تُہنٛدٮ۪ن گرن ہُنٛد وقار تہٕ عزت تہِ روزِ محفوٗظ۔ سوسایٹی ہٕنٛز پٲکیٖزگی روزِ محفوٗظ، ییٚلہِ أسۍ قرآنِ مجیٖد نشر کرو پننِس معاشرس منٛز۔ اَسہِ چھےٚ ضمانت قرآنِ مجیٖد۔ لیکن اتقوا اللہ فی اولادکم، بچہٕ کوٚت کوٚت واتنٲے مگر آیت الکرسی چھِنہٕ یاد۔ سٲنۍ اولاد سجدن نِش محروم، تِم نہٕ نمازٕے پران۔ کیٛاہ وَنکھ ژٕ یِمن بیٛاکھ، رب ارحمہما کما ربیانی؟ تدبر قرآنس پٮ۪ٹھ پیٚو مےٚ اکھ واقعہ یاد۔ یہِ چھِ أسۍ وَنان عام، یہِ سنڈے کلاس، اور مےٚ اوس محترم منظور صٲب حفظہ اللہ، یُس اَسہِ باصلاحیت نوجوانو منٛز چھُ، حقیٖقتاً مےٚ چھُ واریاہ محبت یِمن، علمس سۭتۍ محبت کران۔ اللہ تعالیٰ تھٲیِن یِمن محفوٗظ۔ بہٕ اوسُس یِمن وَنان، شاید چھِ یِہوٚے مسجد ییٚتہِ سنڈے کلاس چھِ آسان، یِہوٚے چھا؟ کیٛازِ نقشہِ تل باسیو مےٚ بۄنہٕ۔ تبیان۔ کٔژ بچہِ تَتہِ پران تہٕ تُہۍ وٕچھِو معاشرٕ کوٗتاہ بوٚڑ چھُ۔ آتھوار چھِ 2 گٲنٛٹہٕ دِنۍ 3 گٲنٛٹہٕ۔ کَتہِ چھُ سون غیرت تہٕ جُرأت؟ یِتھ پٲٹھۍ چھِ وَنان کہِ أسۍ چھِ صاحبِ ایٖمان۔ ییٚلہِ اللہ تعالیٰ وَنہِ، یا ایھا الذین آمنوا، اَتہِ چھےٚ فرق گژھان۔ یا چھُکھ ژٕ زانان، نَتہٕ چھُ زانان ذاتِ پاکہِ حضرتِ۔ لوٗکَن ہیٚکہِ نہٕ دھوکہٕ اِنسان دِتھ کینٛہہ۔ دِیَکھ تہِ پَتہٕ تہِ گژھِ نہٕ کینٛہہ۔ کَتہِ یِم کلاس جدوجہد؟ تُہۍ چھِو یی سمجھان کہِ نفر ژور پانٛژھ ما دربدر گٔمٕتۍ، یِمن چھَنہٕ کٲمٕے شاید کینٛہہ، نعوذ باللہ۔ کہاں ہے؟ أسۍ دَپان، اَسہِ گوٚژھ بَچَن ہُنٛد مُستقبل محفوٗظ روزُن، سُہ کُس تھایہِ؟ قرآنِ مجیٖد۔ آتھوارِ دۄہ چھِنہٕ أسۍ بَچَس 2 گٲنٛٹَن، بٔچی 2 گٲنٛٹَن سوزنہٕ خٲطرٕ تیار۔ کِتھ پٲٹھۍ ہٮ۪کو گَرَن ہُنٛد ایٖمان تہٕ وقار أسۍ محفوٗظ تھٲوِتھ؟ ییٚلہِ پَتہٕ گوٚو تدبرِ قرآن، یہِ چھِ أسۍ عام تعلیٖم وَنان۔ تدبرِ قرآن چھُ بٔڑ کَتھ۔ اَتھ تدبرس پٮ۪ٹھ چھِ صحابن ہٕنٛز زندگی گٔمٕژ ختم۔ امام ابن تیمیہ رحمۃ اللہ علیہ چھُ اکھ رسالہٕ لیوٚکھمُت، مقدمۃ فی اصول التفسیر۔ تٔمۍ چھُ اکھ اثر، اکھ نوٹ کوٚرمُت تتھ اندر حضرت عبداللہ بن عمرس متعلق رضی اللہ تعالیٰ عنہ۔ غالباً چھُ موطا امام مالکٕکۍ حوالہٕ سُہ ذکر کوٚرمُت۔ کہِ اکہِ دۄہ ہسا کوٚر فٲصلہٕ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ عبداللہ بن عمر سُنٛد قول پوٚرُو مےٚ، اَسہِ ٲسۍ گۄڈٕ ایٖمان ہیٚچھناوان، پتہٕ ٲسۍ قرآن ہیٚچھناوان۔ کنا نؤتی الایمان قبل القرآن۔ پتہٕ ییٚمہِ ساتہٕ ایٖمان پتہٕ قرآن دِوان چھُ، اَمہِ پتہٕ چھُ قرآنٕچ عظمت روزان موٗجوٗد دِلن اندر۔ عبداللہ بن عمرس ییٚمِس تربیت کتھ پٮ۪ٹھ ٲس گٔمٕژ؟ ایٖمانس پٮ۪ٹھ۔ پننہِ زندگی اندر کوٚر أمۍ فٲصلہٕ، بہٕ ہسا پرٕ وۄنۍ قرآن، بہٕ پرٕ، بہٕ ہسا کرٕ تدبرِ قرآن۔ تتہِ چھُ لفظ، حفظُک لفظ اثرس اندر آمُت۔ ابن تیمیہ چھُ لیوٚکھمُت، یہِ ہسا چھُ تدبرِ قرآن موٗجوٗد، یہِ ہسا چھُ اصل دلالت کران تدبرِ قرآنس۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کوٚر فٲصلہٕ، بہٕ کرٕ تدبرِ قرآن، اور امہِ پتہٕ کوٚرُن پننہِ زندگی اندر سورہ بقرہ شروع۔ کُس سورہ مبارک؟ یتھ متعلق فرموو کہِ شیطان سٕنٛدِ شرٕ نِش بچٲیِو گرٕ۔ صحیح چھا؟ سورہ بقرہ ٲسۍزیو کثرت سان پران۔ کتہِ چھِ سانٮ۪ن گرن منٛز چھا قرآن؟ خٲلی تلاوت چھا؟ سورہ بقرہ چھا؟ عمر ابن الخطاب اوس پننٮ۪ن گورنرن لیکھان۔ کوفہٕ کِس امام قرطبیَن چھُ لیوٚکھمُت تفسیر سورہ نور کِس ابتداہس اندر۔ عمر ابن الخطابن لیوٚکھ کوفہٕ کِس گورنرس، علموا نساءکم سورۃ النور، اپنی بچیوں کو، عورتوں کو سورہ نور پڑھاؤ۔ کُس چھُ پران؟ آتھوارِ دۄہ 2 گٲنٛٹہٕ آسہِ پنٕنۍ بچی، باقٕے اگر سیلبس بڑِ تہِ، رۄپیہِ تہِ لگن، گوٚو تعلیٖم یہِ حیوانن ہٕنٛدۍ پٲٹھۍ پران۔ ییٚمہِ سۭتۍ سون ایٖمان محفوٗظ، تَمِچ چھُنہٕ اَسہِ کٕہٕنۍ خیال۔ دَپان، کٔمۍ کوٚر تدبرِ قرآن سورہ بقرہ شروع؟ عبداللہ بن ییٚلہِ سورہ بقرہ مۄکلووُن تہٕ توٚتام ٲسۍ زندگی ہٕنٛدۍ 8 ؤری تٔمِس گُزرِتھ۔ بیٛاکھ اثر چھُ مےٚ پوٚرمُت حضرت عمر ابن الخطابس مُتعلق۔ تٔمۍ تہِ کوٚر پننہِ زندگی اندر فٲصلہٕ، بہٕ ہسا کرٕ تدبر سورہ بقرہ شروع۔ قرآن پڑھو، اپنے گھروں کو محفوظ کرو قرآن سے، شیطان کے شر سے، مادیت سے۔ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ چھُ کران تدبر قرآن شروع۔ کُس سورہ مبارک؟ ہُہ گوٚو عبداللہ بن عمر، گوٚو اولادو منٛز۔ یہِ گوٚو خلفائے راشدین منٛز۔ دپان سورہ بقرہ پران پران آیہِ بعض آیات تِم، ییٚلہِ شامس بسترس منٛز اوس واتان، امہِ پتہٕ اوس آیہ کریم کران شروع۔ صبحس ٲس تہجدٕچ بانگ گژھان، یہِ اوس أتھۍ آیہ کریمس پٮ۪ٹھ آسان۔ پتہٕ ییٚمہِ ساتہٕ سورہ بقرہ ختم کوٚرُن، اوٚتتھ تام ٲسۍ عمر ابن الخطابس زندگی 12 ؤری گُزریمٕتۍ۔ اتقوا اللہ فی اولادکم، اتقوا اللہ فی ارزاقکم۔ پننِس رزقس متعلق، کمایہِ متعلق کھوٗژِو رۄبس۔ ژےٚ چھُے تیُتُے نیُن، یہِ ہسا ییٚتہِ حٲصِل کرُن، یوٗتاہ ژےٚ اللہ تعالیٰ لیکھِتھ تھوٚومُت۔ نہ ہٮ۪ککھ رزقُک دانہٕ کم کٔرِتھ، نہ بٔڑرٲوِتھ۔ کٲنٛسہِ، نہ پنُن، نہ بیٚیہِ سُنٛد۔ زندگی ہُنٛد اکھ سیکنڈ، نہ پنُن، نہ بیٚیہِ سُنٛد، نہ کم کٔرِتھ، نہ زیادٕ کٔرِتھ۔ آپ کے ہاتھ میں کچھ نہیں ہے۔ ییٚتہِ چھِ واریاہ مٲلۍ، یِمو پننٮ۪ن اولادن پانے نکھ دیُت توبوٗدس۔ تِم مٲلۍ یِمو جنازٕ پٔرمٕتۍ چھِ پننٮ۪ن اولادن۔ صحیح چھا؟ اور یہ نہیں، ہر جگہ دُنیاہس منٛز وٕچھِو تُہۍ مثال، گرٕ پتہٕ گرٕ، محلہٕ پتہٕ محلہٕ۔ یہ قرآن جو مطالبہ کرتا ہے، اتقوا اللہ، اتقوا اللہ، اللہ سے، اکُے ترجمہ کوٚر نا اَسہِ، اللہ سے ڈر جاؤ۔ ڈر جاؤ اپنے نفس کے متعلق، اولادن متعلق ڈر جاؤ اللہ سے۔ ژےٚ رزق کماوان چھُکھ، ڈر جاؤ اللہ سے۔ تِکیٛازِ رزقِ حرام یُس گرٕ چھِنہ أسۍ ژانان، حرام میٚژ چھِنہ أسۍ گرٕ ژانان، اتھ چھُ کم سے کم اکھ لۄکُٹ نۄقصان، لۄکُٹ نۄقصان۔ ییٚلہِ اتھ گرس اندر ییٚتہِ یہِ رزقِ حرامُک میوٚنٛڈ دٲخل گژھان، أتھۍ گرس اندر چھُ ونان، یا اللہ، یا اللہ، یا اللہ، دعا کران، اللہ تعالیٰ چھُنہٕ أمۍ سُنٛد دعا تہِ پتہٕ قبوٗل کران کِہیٖنۍ۔ کیٛازِ اتھ گرس اندر چھُ رزقِ حرام۔ اَوے کوٚر بیان محمد رسول اللہ۔ اکھ مشہوٗر حدیث مبارک آسہِ بوٗزمُت، بہٕ کرٕ اشارے یوت، مثال چھکھ بیان کٔرمٕژ، سۄ چھےٚ تمثیٖل بُنیٲدی طور۔ فرموکھ، شخصا اکھ چھُ سفرس اندر، شخصا اکھ چھُ سفرس اندر، سُہ سفر چھا پَے کُس اوس؟ مےٚ چھُ سفر وُچھمُت عربہٕ کٮ۪ن ریگِستانن ہٕنٛدۍ واریاہن علاقن اندر، گرمی اندر چھُ 55 پٮ۪ٹھ 60 ڈگری تام گرم آسان۔ بیٚیہِ آسہٕ ٹرینہٕ گاڑِ آسہٕ نہٕ کینٛہہ، اوٗنٹس پٮ۪ٹھ ٲسۍ سفر کران۔ فرموکھ، اکھ شخصا اکھ چھُ سفر کران، دورانِ سفر چھِ أمِس مُصیٖبت یِوان۔ سفرٕچ مثال چھےٚ پَے کیٛازِ کٔرٕکھ؟ تِکیٛازِ گرس اندر چھُ اہل عیال، خاندارٮ۪ن، بچہِ، رشتہٕ دار، انسانس چھِ آش تہِ آسان۔ سفرس منٛز ییٚلہِ کُنُے لگان، أمِس چھِ تعلقاتٕے ختم گژھان۔ پتہٕ چھِ أمِس تعلقات کٔمِس سۭتۍ مضبوٗط گژھان؟ وۄنۍ چھُم اللہ، بیٚیہِ چھُم نہٕ أنٛدۍ پٔکۍ کٕہٕنۍ۔ اَمہِ پتہٕ چھِ وَنان، یا ربی، اَتھٕ تھوٚد تُلِتھ۔ علماء وَنان، یہِ اَتھٕ تھوٚد تُلُن معنی گوٚو، أمِس چھُ دعا قبوٗل گژھنٕکۍ چانس بڑان اَمہِ سۭتۍ۔ اللہ تعالیٰ چھُ دعا اَتھٕ تُلُن پسنٛد۔ اَمہِ پتہٕ چھُ وَنان، یا ربی، یا ربی۔ رۄبَس چھُ یا ربی بنٛدٕ سُنٛد وَنُن پسنٛد۔ أمِس چھُ دعا قبوٗل گژھنٕکۍ چانس زیادَے بیٚیہِ بڑان۔ وۄنۍ چھُنا دعا گژھِ نا قبوٗل گژھُن؟ تعلقات کٔمِس سۭتۍ چھُس مضبوٗط؟ اللہ۔ اَتھٕ کیٛاہ چھُ دراز کٔمِس کُن؟ وَنان کیٛاہ چھُ زبٲنۍ؟ یا ربی، یا ربی۔ بیان کوٚر محمد رسول، فمطعمه حرام ومشربه حرام وملبسه حرام وغذي بالحرام فأنى يستجاب لذلك۔ فرمووُکھ، أمِس آسہِ دعا قبوٗل گژھنٕکۍ چانس واریاہ زیادٕ، مگر رۄب چھُ زانان أمِس اوس کھٮ۪ن تہِ حرام، أمۍ سُنٛد چٮ۪ن تہِ حرام، أمۍ سُنٛد لباس تہِ حرام، بلکہِ أمِس چھےٚ مٲلۍ ماجہِ حرامسٕے پٮ۪ٹھ تربیت کٔرمٕژ، أمِس گژھِ نہٕ دعا قبوٗل کینٛہہ۔ اتقوا اللہ، یہِ نا یہِ شرم اولادن تہِ واتناوُن۔ اتقوا اللہ فی اولادکم۔ سے یہِ، ییٚلہِ أسۍ ترجمہٕ کرو اتھ کیٛاہ؟ خوف۔ اَسہِ ووٚن قرآنِ مجیدن کٔژن معنین اندر چھُ تقویٰ استعمال کوٚرمُت؟ ہاں، نوجوان، تۄہہِ چھُو کٔژن؟ پانٛژن۔ گۄڈٕ کیٛاہ کوٚر اَسہِ؟ خوفس کٔر اَسہِ مختصر شرح۔ دوٚیِم، پرہیزگٲری، کُنہِ ساتہٕ آسہِ موقعہٕ، بسم اللہ۔ ایمان، اخلاص اور عبادت۔ اللہ تعالیٰ چھِ منٛگان پروردگارا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ ربا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگارا سانہِ پریشٲنی کر دوٗر۔ پروردگارا ییٚتہِ ژٕ لچھِ بٔدۍ تہٕ کرور بٔدۍ لوٗکھ یتھ ماہِ رمضانس پننِس مغفرتس کرکھ اُمیدوار، رحمتس کرکھ اُمیدوار۔ پروردگارا یہِ جماعت تہِ تھاوُن تِمو منٛز۔ ربا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ ربا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ مرکزِ تبیانس کُن کوٚر مےٚ اشارٕ، مےٚ باسان از گوٚژھ تۄہہِ اکھ حصہٕ لگُن۔ تُہۍ چھِو پانہٕ نوجوان، آتھوارِ دۄہ ییٖزیو یور۔ 2 گٲنٛٹہٕ، 3 گٲنٛٹہٕ چھُ آتھوار، پتہٕ چھُکھ آزاد۔ پنُن ایٖمانس اندر کر مضبوٗطی پٲدٕ۔ گرِ چھے بچی، بچہِ، ہمشیر، اَنُن پانس سۭتۍ۔ وَلہٕ سا، از گژھو مرکز تبیانس اندر 3 گٲنٛٹہٕ آسو آتھوارِ دۄہ گُزارٕنۍ۔ ییٚلہِ أسۍ یہِ کم سے کم لۄکٕٹ مۄکٕٹ کوٗشِش گرن متعلق کرو، اولادن متعلق کرو، أسۍ تھاوو اُمید انشاءاللہ اللہ تعالیٰ تھاوِ سٲنِس ایٖمانس محفوٗظ۔ پروردگارا سانٮ۪ن کورٮ۪ن ہٕنٛدِس عزتس تھاو محفوٗظ، سانٮ۪ن گوٚبرن ہٕنٛدِس عصمتس تھاو محفوٗظ۔ یہِ چھا اَمی خٲطرٕ؟ میٲنۍ اپیل کۭژاہ وٲژ تۄہہِ نِش، شاید ہٮ۪کہٕ بہٕ اکھ لۄکُٹ مۄکُٹ نتیٖجہٕ تہِ کٔڑِتھ انشاءاللہ۔ یا اَمہِ موٗجوٗب نہٕ کہِ پونٛسہٕ چھُنہٕ بُنیاد کینٛہہ، لیکن پونٛسہٕ چھُ وسیٖلہٕ، یہِ چھُ ذٔریعہٕ۔ یِم تہِ چھِ بوٚڑ بار مرکز چلاوان اور یِمن چھِ اخراجات۔ أسۍ چھِ بچس پٮ۪ٹھ ساسہٕ بوٚد رۄپیہِ فیٖس لاگان، چھِنہ؟ باقٕے اخراجات، گاڑِ، ٹیوٗشن وغٲرٕ۔ از کرو أسۍ یتھ لول انشاءاللہ۔ یُس یہِ مرکز تبیان، بہٕ چھُس پُرزور اپیل کران، ماہِ رمضان کٮ۪ن عظیٖم ایامن اندر، ییٚتہِ اللہ تعالیٰ گردنۍ آزاد کران، ییٚتہِ اللہ تعالیٰ گۄنہن مغفرت کران، ییٚتہِ اللہ تعالیٰ سٲنِس ایٖمانس تھاوِ محفوٗظ، سانٮ۪ن بچن تہٕ بچن ہٕنٛدِس عزتس تھاوِ محفوٗظ، سٲنِس گرٕ کِس وقارس تھاوِ محفوٗظ۔ پُرزور اپیل، پُرزور اپیل مرکز تبیان، یُس ییٚتہِ مسجد جامعس اندر آتھوارِ دۄہ آسان اور دل کھول کر چندہ دو۔ اللہ تعالیٰ سُنٛد یہِ نظام، رب سُنٛد یہِ پروگرام، قرآنی پروگرام کٔرِو آباد۔ اللہ تعالیٰ کرِ دُنیا تہِ تہٕ ٲخرت تہِ آباد۔